أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر. وما أدراك ما ليلة القدر. ليلة القدر خير من ألف شهر. تنزل الملائكة والروح فيها بإذن ربهم من كل أمر. سلام هي حتى مطلع الفجر. صدق الله العظيم. بے شک ہم نے اس یعنی قرآن کو لیلۃ القدر میں نازل کیا ہے، اور آپ کو کیا معلوم کہ لیلۃ القدر کیا ہے؟ وہ 1000 مہینوں سے بہتر ہے، اس میں ملائکہ اور روح امین نازل ہوتے ہیں، اترتے ہیں اپنے رب کے حکم سے۔ وہ فجر کے طلوع ہونے تک رہتی ہے۔ معزز سامعین، سورہ بقرہ اوس اَسہِ چلان، مگر آز کوٚر اَسہِ یہِ سورۃ القدر، یُس اَمہِ سپارِ ہُنٛد سورہ شریف چھُ، یِہوٚے کوٚر اَسہِ تلاوت، تِکیٛازِ آز چھِ ماہ صیامٕکۍ ٲخری 10 دۄہ چلان۔ اور اَمہِ مناسبت سۭتۍ اوس اَمیُک تلاوت کرُن اور کینٛژھا ترجمہٕ اور اَمِچ فضیلت بیان کرٕنۍ ضروٗری سمجھان۔ بیٚیہِ اوسُکھ مےٚ پنٛنیو ساتھیو اور یِم سامعیٖن سٲنۍ چھِ، تِمو اوسُکھ یہِ مطالبہٕ کوٚرمُت کہِ لیلۃ القدرس پٮ۪ٹھ گژھِ ہے کینٛہہ بیان آسُن۔ تہٕ یہِ چھُ پیش خدمت۔ وارٕ بوزو، چینل کرو سبسکرائب تہِ اور باقین تام کرو شیئر تہِ، پانہٕ تہِ روزو اتھ سۭتۍ جُڑِتھ۔ أتھۍ منٛز چھِ خۄدایَن سٲنۍ کامیٲبی تھٲومٕژ۔ تہٕ لیلۃ القدر یُس چھُ، اتھ بارس منٛز چھُ آمُت زِ صحابہ کرامن برٛونٛہہ کِنۍ آو أکِس عٲبدٕ سُنٛد، بنی اسرائیل کِس عٲبدٕ سُنٛد تذکر کرنہٕ، ییٚمۍ ساسن رٮ۪تن ٲس عبادت کٔرمٕژ خۄداے سٕنٛز۔ صحابہ کرام ٲسۍ عبادتٕکۍ سٮ۪ٹھاہ شوقیٖن اور تِمن سٮ۪ٹھاہ شوق آسہٕ، تِمن گوٚو سٮ۪ٹھاہ رشک زِ أسۍ کتہِ آسہِ ییٖژاہ زیٖٹھ وٲنٛس یُس أسۍ یوٗتاہ عبادت ہٮ۪کو کٔرِتھ۔ تہٕ تِہُنٛد یُس یہِ رشک اوس، یہِ آو خۄدایَس پسنٛد۔ تہٕ اتھ بدلہٕ کٔر اللہ تعالیٰ ہن مُسلمانن، ایمان والٮ۪ن یہِ لیلۃ القدر۔ یُس کانٛہہ اتھ رٲژ منٛز عبادت گویا کران چھُ، تس چھُ ساسس رٮ۪تس عبادت کرنُک ثواب میلان۔ اتھ بارس منٛز چھِ احادیث تہِ آمٕتۍ۔ یہِ حدیث یُس چھُ، یہِ چھُ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، عن عائشة رضی اللہ عنہا قالت قال رسول الله صلى الله عليه وسلم تحروا ليلة القدر في الوتر من العشر الأواخر من رمضان۔ تہٕ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا چھِ فرماوان زِ جناب رسول کریم صلی اللہ تعالیٰ علیہ وسلمو فرموو زِ تُہۍ ٲسۍزیو لیلۃ القدر ژھانڈان۔ کتھ منٛز ٲسۍزیو ژھانڈان؟ تُہۍ ٲسۍزیو لیلۃ القدر ماہ صیام کٮ۪ن آڈ رٲژن منٛز، یہِ حظ یہِ طاق رٲژن منٛز ژھانڈان۔ طاق رٲژ مطلب گوٚو 21 چھُ، 23 چھُ، 25 چھُ، 27 چھُ، 29 چھُ۔ یِتھَے پٲٹھۍ یِم دۄہ عیٖد آسہِ، تِم دۄہ تہِ شب کرُن، اَتھ تہِ چھِ واریاہ فضیلت۔ حدیث پاکس منٛز آو، یُس کانٛہہ تِم دۄہ کرِ شب، تسُنٛد دِل مَرِ نہٕ تِم دۄہ کینٛہہ تہِ، یِم دۄہ سٲری دِل گژھن مٔرِتھ۔ تہٕ یہِ چھُ اَسہِ یِمن طاق، وۄنۍ اگر أسۍ اعتکافس بیٖٹھۍ کینٛہہ، کم از کم یِم نِش تہِ گژھو نہٕ محروٗم گژھٕنۍ کینٛہہ تہِ۔ حضرت انس رضی اللہ تعالیٰ عنہ چھُ ارشاد فرمان کہ دخل رمضان فقال رسول الله صلى الله عليه وسلم إن هذا الشهر قد حضركم۔ زِ ماہ صیام آو، رسول پاک صلی اللہ تعالیٰ علیہ وسلم فرمو کہ ماہ صیام ہسا ووت۔ وفيه ليلة خير من ألف شهر۔ اتھ منٛز چھِ اکھ راتھ اکھ یُس ساسو رٮ۪تو کھۄتہٕ تہِ بہتر چھُ۔ من حرمها فقد حرم الخير كله۔ کہ یُس امہِ رٲژ کہِ عبادتہٕ نِش محروٗم گوٚو، سُہ ہسا گوٚو تمام خٲر نِش محروٗم۔ ولا يحرم خيرها إلا محروم۔ بیٚیہِ امہِ کہِ خٲر نِش گژھِ سُے انسان محروٗم یُس حقیٖقتس منٛز محروٗم آسہِ۔ تہٕ لہذا ضروٗری چھِ کہِ کینٛہہ نہ کینٛہہ گژھو أسۍ یِمن شبن منٛز کرٕنۍ، کہِ عبادتُک گژھو اہتمام کرٕنۍ، خوٗب اہتمام گژھو کرٕنۍ۔ بیٛاکھ حدیث چھِ حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ چھِ روایت کران اَتھ۔ عن أبي هريرة قال قال رسول الله صلى الله عليه وسلم من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه وما تأخر۔ یہِ چھُ ترغیبُک حدیث، بخاری شریفُک، مسلم شریفُک حدیث چھُ کہِ یُس کانٛہہ لیلۃ القدرس منٛز ایمان سان، یقین سان اور ثواب کہِ اُمید سان چھُ کیٛاہ کران، عبادت چھِ کران، نماز چھِ پران، نفل چھِ پران، تلاوت چھِ کران، خۄدایَس کُن چھِ مناجات کران، منٛگ منٛگ کران، أمۍ سٕنٛدۍ پٔتِم تمام گُناہ چھِ یِوان معاف کرنہٕ۔ لہذا یِم احادیث یِم چھِ، بخاری شریفُک حدیث چھُ اور بیٛاکھ یِم برونٛٹھ یُس یہِ اوس ابن ماجہ شریفُک حدیث تہٕ أمِس شِکات تہِ چھِ اَتھ روایت کران۔ لہذا اَتھ منٛز اہتمام، بیٛاکھ حدیث یُس چھُ، سُہ یُس اَسہِ کوٚر کہِ تاک رٲژن منٛز ٲسۍزیو، یہِ چھُ بخاری شریفُک حدیث، مشکات شریفس منٛز تہِ چھُ حدیث آمُت۔ لہذا یِمن رٲژن منٛز کرو أسۍ خوٗب اہتمام۔ کَمیُک اہتمام کرو؟ عبادتُک اہتمام کرو۔ چلو، پتہٕ اگر زیادَے باسٮ۪س نہ تھکاوٹ چھُ، ہُہ چھُ، کم از کم آسو 1-2 گھنٹہٕ سحر برونٛٹھٕے وۄتھان، خۄدایَس آسو منٛگ منٛگ کران۔ وٕنکیٚس مُسلمانن پٮ۪ٹھ، پوٗرٕ عالمس پٮ۪ٹھ، پوٗرٕ دُنیاہس پٮ۪ٹھ یِم حالات چھِ، خۄدایَس بغٲر ہیٚکہِ نہٕ کانٛہہ تہِ یِم مُشکلات دوٗر کٔرِتھ۔ لہذا یِمن حالاتن منٛز شبس بِہُن، خۄدایَس منٛگ منٛگ کرُن، خۄدایَس زارپار کرٕنۍ، ودٕ ودٕ کرٕنۍ، عٲجزی کرٕنۍ، یہِ چھُ سٮ۪ٹھاہ ضروٗری۔ اور سُے اِنسان آسہِ اِنسٲنیتُک اور اِسلامُک اور دیٖنُک ساروی کھۄتہٕ خٲر خواہ، یُس اَتھ منٛز ؤتھِتھ خۄدایَس برونٛہہ کُن ودٕ ودٕ کرِ، خۄدایَس کرِ خۄش اور مُسلمانن ہٕنٛدۍ اور پوٗرٕ عالمٕکۍ اِنسٲنیت کہِ، یہِ حظ یہِ، رٕژرٕ خٲطرٕ اور خۄشحٲلی خٲطرٕ منٛگہِ۔